السلام علیکم ورحمۃ اللہ وبرکاتہ ناظرین کرام یم زن تہ یہ وچھان چھو یہ ٹور تہ بیہ اہد یہ بچہ بکروال تیرت وسان بچہ پہ آج سی بکروال تیرت وسان تمس تام بکروالس بچارس یہ بچہ تو بیہ یہ گب یا گب یہ پیمت وس امس اڑوت سہ بکروال آو نس ات کن یہ اک بو لگمت یہ گب تم کور مے فون تو تم ووت دن یہ بکروالس پیمت ویڈیو کر مہربانی کر زیادہ کھوت زیادہ شیئر تاکہ یہ وات تمس بکروالس کیا تمس بچارس تم آئی کنسی گھر ول سز گھر پتہ گیا بکروال تو بچار پریشان گبہ ہند رنگ یت پہ تھی ہوں پور وچت یہ گبہ ہند رنگ ویڈیو کر زیادہ کھوت زیادہ شیئر کیپشنس من میون نمبر دت یہ تمہن اکس بھس حوالہ تمس بکروالس تامت گوس یہ واتن یہ سون یہ پیغام گوس تمس بچارس تین سن کم عوامس فائدہ واتن کیا سہ پہاڑی اس زن اکہ علاقہ پہ بیس علاقہ گھن وول کتی کیا مہربانی کرو ویڈیو زیادہ کھوت زیادہ شیئر تاکہ یہ وات تمس بچارس تین سہ پریشان کہین یہ امس امس ستن بچہ تو اور یہ گب سے تو تمس تامت گھس یہ واتن تو مہربانی کرو ویڈیو زیادہ کھوت زیادہ شیئر تاکہ اس یہ امانت تم سن سمس بچارس تام گوس یہ واتن